والمؤمنات بعضهم أولياء بعض يأمرون بالمعروف وينهون عن المنكر۔ یِمن کینٛژن شبن یُس تۄہہِ برونٛٹھ کنہِ عرض کوٚر، تمیُک موضوع یُس اوس، سُہ اوس امام حسین علیہ السلامٕنۍ اہداف۔ حالا یوٚتام یہِ کوٚر عرض کہِ خود امام علیہ السلام چھِ پانہٕ پننہِ وصیت منٛز پنٕنۍ ہدف مشخص کران تہٕ اسہِ تام واتناوان۔ تمیُک گۄڈنیُکُے ذکر چھُ لطلب الاصلاح فی امت جدی، یعنی اصلاح۔ اصلاح چھُ کران، ارید ان آمر بالمعروف و انہی عن المنکر۔ راتھ کوٚرُم عرض کہِ در زمان امام حسین علیہ السلام حالت مسلمانن ہٕنٛز، امت پیغمبر صلی اللہ علیہ وآلہ وسلم سٕنٛز چھِ اوٚت پٮ۪ٹھ وٲژمٕژ کہِ امام حسین چھُ گرٕ بار ترٲوِتھ نیران، بلکہِ عیال پنٕنۍ یِم شُرۍ یِم سۭتۍ تُلِتھ أکِس دوٗر، یِتھ کٔنۍ اوترٕ تہِ شاید اگر تۄہہِ ذہنس منٛز آسہِ، یا راتھ تہِ کوٚرُم عرض کہِ اگر أسۍ رسالن پٮ۪ٹھ وٕچھو، امر بالمعروف و نہی عن المنکر، یِم توضیح المسائل چھِ، فقہی مسائل چھِ، تتھ منٛز چھُ یہِ یِوان بیان کرنہٕ کہِ امر بالمعروف و نہی عن المنکر ہیٚکِو تُہۍ تیٚلہِ کٔرِتھ، ییٚلہِ تۄہہِ کینٛہہ شرط برونٛٹھ کنہِ آسن۔ تِمو منٛز چھُ اکھ ساروی کھۄتہٕ بوٚڑ شرط یہِ کہِ ییٚمہِ ساتہٕ تُہۍ امر بالمعروف و نہی عن المنکر کٔرِو، تُہۍ گٔژھِو صحیح و سٲلِم روزٕنۍ۔ یعنی تۄہہِ گژھِ نہٕ جانس پٮ۪ٹھ، تُہنٛدِس عیالس پٮ۪ٹھ، تُہنٛدِس مالس پٮ۪ٹھ، حتیٰ تُہنٛدٮ۪ن دوستن پٮ۪ٹھ تہِ گژھِ نہٕ کانٛہہ زکھ واتُن کینٛہہ۔ اگر نۄم شرٲیِط چھِ، بسم اللہ۔ اگر تۄہہِ باسان چھُو، تۄہہِ واتہِ خطرٕ، تُہنٛدِس عیالس واتہِ خطرٕ، تُہنٛدٮ۪ن دوستن واتہِ خطرٕ، یہِ وٲجِب یُس چھُ، یہِ چھُ تۄہہِ نِش سٲبِت۔ تۄہہِ چھُنہٕ یہِ وٲجِب انجام دیُن کِہیٖنۍ۔ یہِ چھُ اَسہِ توضیح المسائل، احکام۔ ییٚمہِ ساتہٕ أسۍ کربلا وٕچھان چھِ، تَتہِ چھِ یِم سٲری چیٖز۔ اَکھ چھُ یہِ کہِ ییٚمِس بہٕ امر بالمعروف و نہی عن المنکر کران چھُس، یہِ مانہِ نہٕ۔ اَکھ۔ زٕ، بہٕ اگر یہِ امر بالمعروف و نہی عن المنکر کرٕ، مےٚ چھَنہٕ زُوَس کٕہٕنۍ ضمانت۔ ترٛےٚ، یُس مےٚ عیال سۭتۍ چھُ، یِم مےٚ اصحاب سۭتۍ چھِ، یِم مےٚ یار و یاور سۭتۍ چھِ، یُس تہِ مےٚ ساتھ دِیہِ، تٔمِس چھُ جانس تہِ تہٕ مالس تہِ خطرٕ۔ مگر حسین ابن علی علیہ السلام چھُ وۄتھان تہٕ یہِ وٲجِب انجام دِوان۔ فقہی مسلہٕ چھُ اکھ چیٖز ونان، سیرت امام حسین چھِ بیٛاکھ چیٖز ونان۔ یُتھُے أسۍ اتھ پٮ۪ٹھ سوال چھِ کران، خوب، اگر نہٕ تکلیفٕے اوس، کیٛازِ اوس؟ گژھنُے کیٛازِ اوس؟ یہِ چھُ بالکل، اگر تۄہہِ ذہنن منٛز آسہِ، یُتھُے امام حسین علیہ السلام مدیٖنہٕ منٛز نیران چھِ یا مکہ منٛز نیران چھِ، تمہِ وقتٕکۍ فقیہ، عٲلِم، انٹلیکچوئلز، سکالرز، یِمن احکامِ دین اتھس کٮ۪تھ چھُ، مجتہد جامع شرائط، یِم چھِ أتھۍ تناظرس منٛز امام حسینس نصیحت کران۔ یِمن چھُ بالکل دیدگاہ یِہوٚے کہِ اصلاً امامس چھُنہٕ تکلیفٕے یہِ کہِ یہِ کرِ امر بالمعروف و نہی عن المنکر۔ کیٛازِ؟ اصلاً اتھ منٛز چھُ خطرٕ۔ یوٗت چھُ خطرٕ کہِ یزیدن چھُ اکھ لۄکُٹ اکھ، یتھ أسۍ أزکہِ لینگویج منٛز ہٮ۪کو ؤنِتھ، سُہ اکھ گرُپا اکھ سوٗزمُت، لۄکُٹ کمانڈوز گرُپا اکھ، کہِ تِم یِن حجس منٛز، حج تہِ کرن، امام حسینس تہِ کرن قتل تٔتی۔ یہِ چھُ اور پٮ۪ٹھ، یعنی حرم امن الہی چھُ، ییٚتنس امن چھُ پرٛٮ۪تھ کٲنٛسہِ، مگر یُتھ چھُ حکوٗمتن پننہِ جایہِ پالیسی بنٲومٕژ کہِ اگر امام طواف کران آسہِ، دورانِ طواف کرون یہِ قتل۔ یُس یہِ ابن عباس، عبداللہ ابن عمر، عبداللہ ابن زبیر، فرزدق، عبداللہ ابن جعفر، یِم چھِ امہِ وقتہٕ کہِ اسلٲمی اُمتٕکۍ درخشان ستارٕ۔ پنٕنۍ پٲٹھۍ اگر أسۍ ونو، یِم چھِ اعلم، یِم چھِنہٕ سٲری مجتہد، یِم چھِ اعلم۔ یِم چھِ یہِ فقہ نظرِ تل تھٲیِتھ امام حسینس نصیحت کران کہِ یا ابا عبداللہ، نہ گژھِ اثرٕے کٲنٛسہِ، نہ مانی چون کانٛہہ۔ برعکس، ہم چھِ زُوَس خطرٕ، ہم چھِ یِمن شُرٮ۪ن تہِ خطرٕ، ہم چھِ یِمن کورٮ۪ن، بیٚنٮ۪ن، یِمن تہِ چھُ خطرٕ۔ لذا جان گوٚو، ژٕ مہٕ گژھ کینٛہہ۔ حتیٰ یہِ نصیحت چھِ اتھ حدس پٮ۪ٹھ واتان کہِ ہُہ وۄنۍ اگر نہٕ ژٕ مانان چھُکھ، اکھ سٹیج چھُ امر بالمعروف نہی عن المنکرُک یہِ کہِ انسان کرِ اعتراض دِلہٕ سۭتۍ، مطلب، مےٚ نسا چھُنہٕ یہِ پسند، نہی عن المنکر کرِ، مگر دِلس منٛز۔ بعضی چھُ یہِ کہِ زبانہِ تہِ ونان، دِلس منٛز تہِ چھُکھ رنج، مگر اتھ خلاف کران نہٕ کانٛہہ کٲم کینٛہہ، وۄتھان تہٕ ژلان۔ مثلاً، اسہِ چھُ سوسایٹی ییٚتہِ، اسہِ چھُ جامعہ ییٚتہِ، یتھ منٛز چھِ کینٛہہ منکرات۔ بہٕ چھُس یتھ سوسایٹی منٛز، بہٕ چھُس وٕچھان منکرات چھِ انجام یِوان دِنہٕ، مےٚ چھُ دِل دزان۔ ہو، بہٕ چھُس زبانہِ ونان، یِم منکرات گٔژھۍ نہٕ گژھٕنۍ، یِم کٔرِو۔ امہِ پتہٕ چھُس نہٕ کٕہٕنۍ عمل کران، دپان چھُس، خوب، اللہ خۄداے سُنٛد عذاب چھُ یتھ اُمتس پٮ۪ٹھ، بہٕ گژھٕ پانہٕ بچُن، بہٕ وۄتھٕ تہٕ نیرٕ۔ میانہِ امہِ سوسایٹی منٛز نیرنہٕ سۭتۍ کیٛاہ چھُ گژھان؟ کانٛہہ اگر ونہِ، یہِ کوٚت درٛاو، دپان چھِ، چوٗنٛکہِ ییٚتہِ ٲس نہٕ أمِس خٲطرٕ مسٲعد حالات کینٛہہ۔ یہِ اوس دپان، یِم چھِنہٕ ٹھیٖک۔ یہِ ووٚتھ تہٕ ژوٚل، یعنی اعتراض۔ یِم چھِ أمِس یِہے سجیشن دِوان کہِ، یا ابا عبداللہ، اسہِ چھِ پتہ چون روح چھُ واریاہ بُلند، یہِ چھُ آزاد، یہِ ہیٚکہِ نہٕ یزید سٕنٛز حکوٗمت برداشت کٔرِتھ، وۄنۍ چھُے ژےٚ کرُن اعتراض۔ خب، اعتراضس چھُ قٕسم، ژٕ کیازِ نیرکھ مقابلس أمِس؟ ژٕ مہٕ نیر أمِس مقابلس، بلکہِ ژٕ کیٛاہ کر، ژٕ ژل یمن گژھ، یمن گژھ۔ اکھ کُنہِ وقتس تام بچکھ ژٕ، چون اعتراض تہِ واتہِ سارنٕے۔ امہِ علاوٕ کیٛاہ گژھِ، یمنس منٛز چھی ژےٚ باب سٕنٛدۍ مانن وٲلۍ پیروکار، تِمن سۭتۍ کر کتھ باتھ، تِم کرُکھ تیار، اکھ لشکرا کر قٲیِم، پتہٕ گژھ مقابلہٕ کرنہِ یزید ابن معاویس۔ یعنی دوٚیمٮ۪ن الفاظن منٛز، مٲدان تراو، کُنہِ بٔٹھِس پٮ۪ٹھ بیٚہہ، پتہٕ کر تتنس کتھ۔ حالانکہ یِم ٲسۍ نہٕ، نعوذ باللہ، أمِس غلط یِم چیٖز دِوان، یہِ اوس نہٕ غلط، یہِ اوس یِہنٛدِ حساب، فقہ حساب اوس یہِ ٹھیٖک، از لحاظ فقہ یہِ اوس ٹھیٖک۔ مگر امام حسین علیہ السلام چھُ یورٕ اکوے سوال کران، ییٚمہِ فقہٕچ مےٚ تُہۍ ونان چھُو فتوا، فقہی فتوا یُس تُہۍ مےٚ ونان چھُو، تُہُنٛد فقہ چھُ خطرس منٛز۔ یُس فقہ ییٚمہِ پٮ۪ٹھ تُہۍ احکام کڑان چھُو، پتہٕ مےٚ فتوا دِوان چھُو، ژٕ مہٕ کر یِتھ کٔنۍ، ژٕ کر یِتھ کٔنۍ، ژٕ مہٕ کر یِتھ کٔنۍ، ژٕ کر یِتھ کٔنۍ۔ اور اَسہِ چھُ بوٗزمُت رسول اللہ صلی اللہ علیہ وسلم یِتھ کٔنۍ، جان گوٚو یِتھ کٔنۍ۔ اگر ییٚمہِ چیٖزٕ منٛز تُہۍ یہِ فتوا کران چھِو، اَتھ چھُ خطرٕ۔ یعنی وُنیُک تام تۄہہِ باسان چھُو سورُے چھُ ٹھیٖک، فقہی کِتاب چھِ یِوان پرنہٕ، یِم چیٖز، کمٕے کال گژھِ یہِ حساب کِتاب روزِ نہٕ برابر کینٛہہ۔ لذا یہِ فقہ بچاونہٕ خٲطرٕ چھُنہٕ اَمہِ بغٲر چارے۔ امام حسین چھُ بعنوانِ نمایندٕ، یِتھ کٔنۍ اوترٕ تہِ کوٚرُم عرض، بعنوانِ نمایندٕ کُلِ بشریتُک اَتھ میدانس منٛز کھڑا۔ لذا أمۍ سُنٛد فقہ چھُ بدل، أمۍ سُنٛد فقہ چھُ بدل، سون فقہ چھُ بدل۔ اَتھ منٛز چھُ شہید مرتضیٰ مطہری تہِ حماسہ حسینی منٛز بحث کران تہٕ ڈاکٹر شریعتی تہِ اَتھ منٛز بڑٕ دلچسپ بحث اکھ کران کہِ فقہ امام حسین کیٛاہ چھُ تہٕ سون فقہ کیٛاہ چھُ۔ چونکہ یہِ چھُ وٲرِث تمہِ تحریٖک ہُنٛد یۄس أمۍ سٕنٛدۍ بٕڈببن شروٗع کٔرمٕژ چھےٚ، یۄس أمۍ سٕنٛدۍ باب صٲبن پکنٲو برونٛٹھ کُن، یۄس أمۍ سٕنٛدۍ برادرن پکنٲو برونٛٹھ کُن۔ در حالانکہ ییٚمہِ ساتہٕ یہِ تحریٖک امام حسینس اتھس کٮ۪تھ آیہِ، أمِس اوس نہٕ کِہیٖنۍ۔ تمام چیٖز ٲسۍ منہدم آمٕتۍ کرنہٕ۔ تمام چیٖز ٲسۍ منہدم آمٕتۍ کرنہٕ۔ یہِ اوس خٲلی اتھو پکان برونٛٹھ کُن۔ مگر سۄ رسالت، سۄ ذمہٕ دٲری ٲس أمِس شانن پٮ۪ٹھ، یۄس رسول خدا صلی اللہ علیہ وسلم سُنٛد دیٖن بچاونٕچ ٲس۔ لہذا أمِس اوس امہِ ساتہٕ پنُن اکھ بدلٕے اکھ فقہ کرُن۔ امام حسین درٛاے اصلاح کرنہِ۔ راتھ تہِ کوٚرُم عرض کہِ اگر یہِ ہیٚرِم پوہر خراب گژھِ، زنٛگہٕ نرِ یِم پکن نہٕ سیوٚد کینٛہہ۔ ییٚمہِ ساتہٕ نظام، یہِ تہِ کرٕ بہٕ عرض، زٕ اسلام چھِ وٕنکیٚس تہِ، تمہِ دۄہ تہِ، پیغمبرس پتہٕ۔ پتہٕ گٔے زٕ اسلام۔ اکھ اسلام گوٚو تا حد رسومات، حد رسومات یعنی نماز چھِ پکان، روزٕ چھِ پکان، حجس چھِ گژھان، سورُے یِم تہِ دیٖنی عبادات وبادات چھِ، مراسم چھِ، یِم چھِ یِوان مناونہٕ۔ تہٕ اکھ کثیر تعداد چھِ اتھ پٮ۪ٹھ خۄش۔ یِم چھِ مطمئن کہِ دیٖن چھُ سٲلِم۔ یِم چھِ بالکل، یِمن اگر تُہۍ برونٛٹھ کنہِ ؤنِو تہِ دیٖنس چھُ کُنہِ جایہِ ضرر، یِم مانن نہٕ کینٛہہ۔ کیازِ؟ یِم چھِ ونان، راتھ تام اوس نہٕ سانہِ مسجدِ منٛز نماز پران کٕہٕنۍ، آز چھِ جماعت تتہِ گژھان۔ راتھ تام ٲس سانہِ جامع مسجدِ منٛز زٕ صف گژھان، آز چھِ 20 صف گژھان۔ راتھ تام ٲسۍ سانہِ سوسایٹی منٛز جوان بے ریش، آز چھُ الحمدللہ ریش ختم چھکھ اصل۔ ہُہ چھُ ملاک۔ یِمن نِش چھُ اسلام یِمو چیٖزو سۭتۍ سیف۔ یہِ چھُ بالکل، یہِ چھُ ٹھیٖک، اتھ چھُنہٕ۔ امام حسین وِزِ تہِ ٲسۍ یِمے زٕ نفر۔ عبداللہ ابن عمر فقیہ، معموٗلی نفر نہٕ کینٛہہ، فقیہ، محدث، اصحاب رسول اللہ، فرزند خلیفہ دوم، بیٚیہِ متقی، پرہیزگار۔ تٔمِس باسیو یِہوٚے یہِ ٹھیٖک حالات، بہٕ چھُس مکس منٛز، مکس منٛز چھِ زٲیِر یِوان حج کرنہِ، یہِ چھُ کٲفی۔ سُہ جناب تہِ بیوٗٹھ أتھۍ مکس منٛز، لٲجِن عبادت کرٕنۍ۔ عبداللہ ابن زبیر، سُہ تہِ ووٚتھ، سُہ تہِ ژاو أتھۍ مکس منٛز، بیوٗٹھ نماز پرنہِ، باقٕے باقٕے چیٖز کرنہِ۔ عبداللہ ابن عباس، بعضی چھِ ونان، عبداللہ ابن عباس ہسا اوس واریاہ وٲنٛسہِ گوٚمُت، تٔمِس ٲس نہٕ أچھن گاش کہِ سُہ نیرِ ہا امام حسین سۭتۍ۔ حالانکہ یِم مطالعہ کران چھِ، مطالعہ، تۄہہِ آسیو بوٗزمُت، رہبر سُنٛد چھُ اکھ، تتھ پٮ۪ٹھ دیُت پرُس استاد جواد نقویَن پوٗرٕ عشرٕ، خواص۔ یہِ ٹٔرم کٔڑ امام خامنہ ای، خواص۔ خواصن پٮ۪ٹھ دیُت تٔمۍ شاید اکھ خطبہٕ یا زٕ۔ تتھ پٮ۪ٹھ بنے پتہٕ کِتاب۔ ہاں، کٲنٛسہِ ہٕنٛز کٲم، یِم بہتریٖن ٹیٖچر چھُ سُہ آسان، یُس اِنسانس ڈایریکشن دی، جہت دی، نہ یِم کہِ تھپھ کٔرِتھ پکنایس۔ سُہ چھُ روزان بِچارٕ پتہٕ تٔمۍ سٕے پٮ۪ٹھ ڈِپٮ۪نڈنٹ۔ اَسہِ ٲسۍ ٹیٖچر اَتہِ، اُستاد وَنان ایرانس منٛز، یور آیِو، تُہۍ ہیٚچھِو جواب دیُن۔ أسۍ ٲسۍ آسان پتہٕ جوابس۔ مثلاً اگر مےٚ یورٕ کانٛہہ وَنہِ ہا، ہے، مےٚ حظ چھُ سوال، بہٕ اوسُس فوراً گژھان اُستادس، سوال حظ چھُ، یَتھ دِ جواب۔ تٔمۍ ووٚن مےٚ اَکہِ دۄہ، دوٚپُن، خوب، وٕنکٮ۪س چھُکھ ژٕ مےٚ یِوان، ییٚلہِ ژٕ کٔشیٖرِ گژھکھ، ژٕ کُس ژھانٛڈکھ؟ تہٕ اکھ چیٖز چھُ صحیح، سورُے علم چھُنہٕ اَسہِ، پرٛٮ۪تھ کُنہِ سوالُک جواب ہٮ۪کو نہٕ دِتھ کینٛہہ۔ لہذا تُہۍ کٔرِو کٲم، تُہۍ ییٖتِس کالس ییٚتہِ چھُو، تُہۍ ہیٚچھِو جواب دیُن۔ یہِ چھُ ڈایریکشن آسان۔ پتہٕ چھِ اِنسانس ذہنیت بدلان، پتہٕ چھُ تِتھَے کٔنۍ پران تہِ، پتہٕ چھِ یِم چیٖز پانہٕ ؤنۍ یِوان۔ بہتریٖن اُستاد گوٚو یُس ڈایریکشن دی۔ رہبر، چوٗنٛکہِ رہبر چھِ وتہٕ ہاوٕکۍ چھِ، تِم بیہن نہٕ ہمیشہِ قومس، وَلہٕ سا تُہۍ بِہِو مےٚ مِمبرس تلہٕ، بہٕ چھُسو تۄہہِ پٮ۪ٹھٕ اکھ اکھ کِتابہ پران چھُس بہٕ، تۄہہِ چھُسو برونٛٹھ کُن ونان، تہٕ تُہۍ بٔنۍزیو ٹیپ ریکارڈر، تُہۍ کٔرۍزیو یِہوٚے رِپیٖٹ نیٚبرٕ کنہِ بیٚیہِ کُنہِ۔ بلکہِ تِم چھِ دِوان کٕلوٗ۔ یُس یہِ بحث تِمو تُل خواصن ہُنٛد، شیعہ قوم چھُ، یہِ اگر فٲسِد گوٚو، اتھ منٛز چھُ ضروٗری اکھ عنصر خواص۔ تِمو کوٚر اکھ تقریٖرا اکھ خواصن پٮ۪ٹھ، تتھ منٛز أنِکھ بٔڑۍ بٔڑۍ شخصیت، یعنی واقعاً ہِلے۔ شریح قاضی، ہو، سعد ابن ابی وقاص، تٔمۍ سُنٛد مول عمر سعد صٲب، عبداللہ ابن عباس، عبداللہ ابن عمر، عبداللہ ابن زبیر، یِم چھِ امہِ وقتہٕ اسلٲمی اُمتٕکۍ گۄڈٕنِچ لیول، کریم۔ یِمو کٔر تِمو تحلیل کٔر تِمو۔ تاریخس منٛز چھُ یِہنٛدِس بارس منٛز آمُت لیکھنہٕ مُختٔلِف۔ یِمو کوٚڑ یہِ ڈیٹا کوٚڑُکھ، پتہٕ کٔرٕکھ اینالایز، کٔرٕکھ تحلیل۔ دوٚپُکھ، تُہۍ وٕچھِو نۄم کوٚت ٲسۍ وٲتمٕتۍ۔ نتیٖجہٕ گوٚو امام حسین آو مارنہٕ۔ اتھ پٮ۪ٹھ پوٚر پتہٕ پرُس استاد جواد نقویَن اکھ پوٗرٕ خطبہٕ، خواص بی خواص۔ خواص چھِ تِم، تہٕ أسۍ ہٮ۪کو نہٕ، مثلاً، سوسایٹی منٛز چھِ خواص، اَسہِ چھِ انٹلیکچوئلز، اَسہِ چھِ علماء، یِم چھِ خواص۔ وۄنۍ چھِ دوٚیِم کتھ، پتہٕ چھا یِم خواص خواصٕے کِنہٕ بی خواص؟ یہِ چھِ پتہٕ دوٚیِم کتھ۔ کٲم کیٛاہ چھِ؟ یِہٕنٛز کٲم چھِ کلوٗز دِنۍ، پکناوُن۔ تہٕ بہتریٖن خواص کم چھِ؟ تِم چھِ ہمیشہِ وٕچھان، نبض آسان وٕچھان مِلتُک، قومُک نبض آسان وٕچھان۔ تِم چھِ اصٕل دود وٕچھان کیٛاہ چھُ، تِم چھِ پتہٕ تٔتھۍ پٮ۪ٹھ کٲم کران۔ مثلاً اگر ڈاکٹر یی، بہٕ گژھٕ، مےٚ چھُ تپھ، سُہ کرِ نہٕ مےٚ تپس علاج، سُہ کرناوِ مےٚ ٹیسٹ۔ کیٛازِ؟ تپھ چھُنہٕ دود، أمِس چھُ کیٛاہ تام أنٛدرٕ بدل کیٛاہ تام مُصیٖبت آمُت۔ اگر وۄنۍ عام کٲنٛسہِ گٔے، سُہ چھُ بِچارٕ دِوان پیرسٹامال، کۄس تام بَلاے، دَپان چھِ کیٛاہ أمِس چھُ وَسان تَپھٕے۔ ییٖتِس کالَس کار چھُ آسان ووتمُت ٲخرَس پٮ۪ٹھ۔ پَتہٕ چھُ وَنان، نیٖوُن گَرٕ، وۄنۍ کٔرِوُس خدمت، وَنان، یہِ کیٛاہ ییٚژھِ، تہِ دیٖزیوس کھیوٚن۔ تہٕ یہِ چھُ مۄکلیومُت۔ امام حسین علیہ الصلوۃ والسلام چھِ اَتھ اُمتَس منٛز بہتریٖن خواصن ہٕنٛز مثال۔ باقٕے خواص چھِ، تِمو کیٛاہ کوٚر؟ تِمو ژھُن اسلام بچہِ اَمہِ سۭتۍ خانہ کعبس نیٚبرٕ کنہِ زٕ رکعت نٮ۪ماز۔ أسۍ اگر عمرہ کرو، رٮ۪تہٕ پتہٕ رٮ۪تہٕ، رٮ۪تہٕ پتہٕ رٮ۪تہٕ، رٮ۪تہٕ پتہٕ رٮ۪تہٕ حج تہِ کرو، حاجن بنوو زِٹھۍ تہِ، تِمن ہاوو حج کِتھ کٔنۍ چھُ کرُن۔ تِمن باسیو اسلام چھُ اَمے سۭتۍ بچومُت۔ امام حسین دوٚپ، نہ، نہ مسجد نبی منٛز نٮ۪ماز پرٕنۍ، نہ خانہ کعبس منٛز نٮ۪ماز پرٕنۍ، بلکہِ امہِ وقتُک حج تہِ ہیٚکہِ نہٕ اتھ بچٲیِتھ کینٛہہ۔ امر بالمعروف و نہی عن المنکر، چوٗنٛکہِ یہِ چھِ فٲسِد گٔمٕژ۔ یہِ چھِ فٲسِد گٔمٕژ۔ اوترٕ کوٚرُم عرض کہِ بعضی چھِ دپان، یُس ہسا یہِ تکلیف اوس، فرض اوس، یہِ ہسا اوس فقط امام حسینس۔ امیُک مطلب کیٛاہ گوٚو؟ امیُک مطلب گوٚو، یُس أسۍ زیارتن منٛز پران چھِ، اشہد انک قد اقمت الصلاة و آتیت الزکاة و امرت بالمعروف و نہیت عن، یہِ چھُ اپُز۔ اگر ہُہ تناظر تُہۍ نِیِو، یہِ ہسا اوس اکھ پرٹِکیولر وظیفہٕ خود شخص ابا عبداللہ الحسین علیہ السلامس۔ اسہِ چھُنہٕ اتھ سۭتۍ کانٛہہ واسطہٕ۔ پتہٕ یُس أسۍ یہِ گوٲہی دِوان چھِ، گوٲہی کٔمِس دِمو؟ یہِ ما چھُ کیس کُنہِ جایہِ؟ یہِ ما چھُ تیُتھ کانٛہہ گوٲہی دِمو؟ مثلاً جج چھُ خۄداے، دَپوس أسۍ چھِ، یعنی ژےٚ چھے نہٕ پتہ امام حسینن چھُ امر بالمعروف و نہی عن المنکر کوٚرمُت۔ چھا ججس نِش، ہے، گواہ کیٛاہ چھُ کران؟ گواہس چھَنہٕ آسان پتہ یہِ چھا پوٚز وَنان کِنہٕ مُلزِم چھا یہِ پٔزۍ پٲٹھۍ کِنہٕ۔ پتہٕ چھُ اَنان شٲہِدن، شٲہِد چھِ دِوان گوٲہی، پتہٕ چھِ تِہنٛدِ گوٲہی پٮ۪ٹھ فٲصلہٕ دِوان۔ خۄداوند تبارک و تعالیٰ چھِ پتہ دٔلیٖل کیٛاہ چھِ۔ شہید مطہری رضوان اللہ تعالیٰ کران اتھ بارس منٛز دپان، یہِ چھَنہٕ یہِ گوٲہی، یہِ چھِ أسۍ اعتراف کران، أسۍ۔ اعتراف، گوٲہی دیُن گوٚو اکھ، اعتراف کرُن گوٚو، یعنی بہٕ چھُس اعتراف کران، پروردگارا، مےٚ توٚر فکرِ، مےٚ توٚر فکرِ، کیٛاہ توٚر فکرِ؟ یۄس یہِ انقلاب، قیام، تحریک، نہضت امام حسین علیہ السلام ٲس، یہِ ٲس مدینہٕ پٮ۪ٹھٕ تا واپس مدینہٕ یِنس تام نماز قٲیِم کرٕنۍ، امر بالمعروف و نہی عن المنکر کرُن۔ امہِ بغٲر چھُنہٕ کِہیٖنۍ۔ یہِ چھُ مطلب، اشہد انک قد اقمت الصلاة و آتیت الزکاة و امرت بالمعروف و نہیت۔ تہٕ حقیقتاً امام حسین کٔڑۍ نٮ۪بر، نہ گژھِ نمازٕے قٲیِم، نہ گژھِ زکاتٕے، تہٕ نہ گژھِ امر بالمعروف و نہی عن المنکر۔ خوب، بہرحال، أسۍ چھِ یہِ گوٲہی دِوان، أسۍ چھِ پانہٕ اعتراف کران کہِ پروردگارا، اَسہِ توٚر فکرِ یہِ ژٕ۔ یہِ امر بالمعروف کیٛازِ اوس؟ چوٗنٛکہِ جامعہ، معاشرٕ، سوسایٹی ٲس فٲسِد گٔمٕژ۔ امام حسین اوس واپس سۄ بیٚیہِ کھالُن۔ حالانکہ یہِ واریاہ چیٖز تہِ ہیٚکہِ امام حسین کٔرِتھ، کیٛازِ کٔر نہٕ یِہوٚے؟ کیٛازِ؟ چوٗنٛکہِ قرآن چھُس وَنان۔ امام حسینن یُس کلام آسہِ، سُہ گژھِ، یِتھ کٔنۍ اوترٕ پٮ۪ٹھ تہِ عرض کوٚرُم، علماء چھِ فرماوان کہِ ائمہ اطہار علیہم السلام چھِ مفسر قرآن۔ اگر نہٕ اسہِ ترِ فکرِ کینٛہہ، تِم چھِ تاران فکرِ۔ یۄس مےٚ آیہِ تۄہہِ برونٛہہ کُن کوٚر، کیٛازِ چھُ امر بالمعروف کرُن، تہٕ یہِ چھُ اسہِ پٮ۪ٹھ تہِ، کیٛازِ خۄدا چھُ گۄڈٕنیتھٕے فرماوان، "والمؤمنون والمؤمنات"، المؤمنون والمؤمنات، یعنی مرد مومن تہٕ زنان۔ مفسرین چھِ ونان، دپان چھِ، ضروٗری اوس نہٕ مؤمنات انٕنۍ کینٛہہ۔ ییٚلہِ مؤمنون آے، یعنی سٲری، چاہے مرد آسن، چاہے زنان، مرد، ییٖژ چھِ اتھ چیٖزس تاکید، تاکہ شک روزِ نہٕ ذہنس منٛز، شاید زنان مۄکھ ترٛاوِ منٛز امہِ نِش الگ۔ المؤمنون والمؤمنات بعضهم اولیاء بعض۔ أڑۍ چھُ اڑٮ۪ن پٮ۪ٹھ ولی، سرپرست۔ زنان چھِ مردن پٮ۪ٹھ، زنان چھِ زنانن پٮ۪ٹھ، مرد چھِ مردن پٮ۪ٹھ، مرد چھِ زنانن پٮ۪ٹھ۔ سرپرست چھُ، نگہبان چھُ۔ کلکم راع و کلکم مسئول عن رعیتہ۔ تُہۍ سٲری چھِو تِم یِمن پگاہ سوال گژھِ۔ حالانکہ ییٚلہِ تُہۍ اولیاء اکھ أکِس پٮ۪ٹھ گٔژھِو، مثلاً مےٚ چھِ شُرۍ گرِ، بہٕ چھُس تِمن ہُنٛد ولی۔ مےٚ چھُ ضروٗری گرس منٛز یہِ کٲم کرٕنۍ کہِ پننٮ۪ن شُرٮ۪ن، پننِس عیالس ونٕنۍ جان چیٖز کیٛاہ چھِ، تِم دِیِو انجام، بُرٕ چیٖز کیٛاہ چھِ، تِمن نِش روٗزِو پتھ۔ گوٚو امر بالمعروف و نہی عن المنکر کتہِ پٮ۪ٹھ شروٗع گژھان؟ گرِ پٮ۪ٹھ۔ پتہٕ چھُ اسلام نیران نٮ۪بر، دپان، نہ، یُتُے یوت نہٕ کینٛہہ، یِم گٔیی ژےٚ سببی، نسبی، گوٚو پننہِ جایہِ۔ یُس یہِ انسٲنیت چھِ برونٛٹھ کُن، یِمن مُتعلق کیٛاہ وظیفہ چھُے ژےٚ؟ پروردگار، مےٚ چھُنہٕ یِمن سۭتۍ نہ رشتَے کانٛہہ، نہ کانٛہہ، مےٚ چھُ پننٮ۪ن سۭتۍ۔ اگر وۄنۍ کٲنٛسہِ رشتہٕ آسہِ کوٚرمُت پننِسٕے رشتس منٛز، سُہ ژھیوٚن نیٚبرِمٮ۪ن سۭتۍ أنٛدۍ، کیٛازِ رشتہٕ ما پھٔہلہِ نیٚبرٕ کِنۍ، ییٚلہِ پننٮ۪نٕے سۭتۍ اوس، مےٚ چھُ یُتُے یوت۔ زیادٕ کھۄتہٕ زیادٕ اگر نیوکلیر فیملی گٔے، بہٕ، میٲنۍ زنان تہٕ میٲنۍ شُرۍ۔ امہِ علاوٕ چھُ خۄدا چھُ دپان، نہ۔ اصلاً اگر ژٕ مومن چھُکھ، اگر ژٕ مومن چھُکھ، کہِ أسۍ سٲری چھِ طمع کران أسۍ گٔژھۍ مومنن ہٕنٛدِس اتھ دٲیرس منٛز آسٕنۍ، مومنن ہٕنٛز نشٲنی چھِ یہِ کہِ تِم چھِ اکھ أکِس سرپرستی کران۔ سرپرستی یعنی ییٚلہِ تِم وٕچھان چھِ کانٛہہ غلط کران، تِم چھِ تٔمِس نہی عن المنکر کران۔ ییٚلہِ تِم وٕچھان چھِ کانٛہہ جماعتھا چھنہٕ جان کٲم کران، تِم چھِ تٔمِس امر بالمعروف کران۔ یہِ چھُ قرآن فرماوان۔ قرآنُک مفسر چھُ امام حسین۔ امام حسین چھُنہٕ مدیٖنس کُن نظر کران، امام حسین چھُنہٕ جزیرۃ العربس کُن نظر کران، نہ، امام حسین چھُ نظر کران، ییٚلہِ میٲنۍ بٔڈۍ بابن کوہِ فارانس پٮ۪ٹھ آواز دِژ، یا ایھا الناس، لوٗکو، یِم لوٗکھ ییٚتہِ تہِ تَمہِ ساتہٕ ٲسۍ، قولوا لا الہ الا اللہ تفلحوا، تُہۍ ؤنِو لا الہ الا اللہ تاکہِ تُہۍ رستگار گٔژھِو۔ مُسلمانن کوٚر نہٕ یہِ خطاب کِہیٖنۍ۔ تَمہِ پتہٕ دِتۍ أمۍ نظام تھٲیزیو یاد، نظام اسلامن دِتۍ ویلیوز کینٛہہ، اقدار کینٛہہ، یتھ پٮ۪ٹھ شخصیت پتہٕ بنے۔ یِم کانٛہہ ویلیوز ٲسۍ، یِم ٲسۍ تِمے ویلیوز یِم أکِس انسانس آسٕنۍ گژھن، نہ أکِس مُسلمانس، أکِس انسانس آسٕنۍ گژھن۔ پرٛٮ۪تھ چیٖزس چھُ، أسۍ چھِ کارٕبار کران، أسۍ چھِ کانٛہہ پروڈکشن کران، أسۍ چھِ تھاوان نموٗنہٕ تمیُک۔ چھُنہ فیکٹری وول ییٚلہِ بنایہِ کینٛہہ، سُہ چھُ پتہٕ تھاوان تَمِکۍ نموٗنہٕ، بہٕ ہسا چھُس نۄم چیٖز بناوان۔ یعنی یہِ چھُ بہتریٖن آسان۔ مُمکِن چھُ پتہٕ تارِ سُہ أمِس خریٖدارس، تارٮ۪س، دِیَس اورُک یورُک۔ مگر یُس تٔمۍ برونٛٹھ کنہِ چھُ آسان تھوٚومُت، سُہ چھُ آسان طوٗفان۔ اِنسان چھُ وٕچھان، پاگل چھُ گژھان۔ خۄدا چھُ پننِس پیغمبرس ونان، ژےٚ چھی اکھ نظام بناوُن، ژےٚ چھی تِم ویلیوز زِندٕ کرٕنۍ، یِم أکِس اِنسانس آسٕنۍ گژھن۔ یہِ گٔے اکھ کٲم، تبلیغ چھِ ژےٚ سارنٕے کرٕنۍ، مگر ژےٚ زن پرٛژھی اورٕ بشریت، تِم کم گٔے؟ یِمن یِم ویلیوز آسن، تِم کم چھِ؟ ژٕ کر رُخ تِمن ہاوُکھ مُسلمان۔ دپُکھ، نۄم مُسلمان یِم چھِ، یِمے چھِ اصل اِنسان۔ کیازِ چھِ اصل اِنسان؟ چوٗنٛکہِ یِم چھِ تِمن ویلیوزن قدر کران، یِمو چھِ شخصیت بنٲومٕژ تِمنٕے پٮ۪ٹھ، یُس أکِس اِنسانس گژھِ آسُن۔ یعنی أسۍ کیٛاہ چھِ؟ ہورٕ چھُ دُنیا، یورٕ چھِ أسۍ۔ اَسہِ چھُ ہاوُن دُنیاہَس اِنسان کم چھِ، تِم پرٛژھن کم، دَپوکھ أسۍ۔ یِم ویلیوز ییٚلہِ ختم ہیٚتِنۍ گژھٕنۍ، تہٕ اَمیُک بٔڑ بار مثال گوٚو یزید ہیوٗ نفر بنیو، اَتھ نظام چلاون وول بنیو یزید ہیوٗ بدترین نفر۔ امام حسینن ترٲو نہٕ نظر مسلماننٕے یوت، امام حسینن ترٲو نظر کُلِ عالمس، وۄنۍ کُس ژھانڈن؟ مےٚ اگر پگاہ پرٛژھِ کانٛہہ، انسان کتہِ چھِ، بہٕ کُس ہاونس؟ کیازِ؟ یُس کارخانہٕ بناون وول اوس، انسان بناون وول کارخانہٕ اوس، سُہ گوٚو، ہیوٚتُن خراب۔ اتہِ نیرِ نہٕ پروڈکشن انسانن ہٕنٛز، اتہِ نیرِ نہٕ عمر سعد، اتہِ نیرِ شمر، اتہِ نیرِ عجیب غریب خولی، یِژھ بلایا، متوکل۔ یِمن انسان وننس شرم چھِ یِوان۔ انسان کم چھِ؟ مسلمان۔ یِمن چھُ خۄدا خطاب کران، یا ایھا الذین آمنوا، المؤمنون والمؤمنات بعضهم اولیاء بعض۔ ضروٗری چھُو تۄہہِ، اگر تُہۍ اکھ أکِس سرپرست چھِو، تۄہہِ چھُو ضروٗری امر بالمعروف نہی عن المنکر کرُن۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، من آمر بالمعروف ونہی عن المنکر، یُس ہسا امر بالمعروف کرِ تہٕ نہی عن المنکر کرِ، فہو خلیفۃ اللہ فی الارض، سُہ چھُ خلیفہٕ خۄدایہِ سُنٛد زٔمیٖن پٮ۪ٹھ۔ قرآن کیٛاہ وَنان؟ انی جاعل فی الارض خلیفہ۔ بناوُن کیٛاہ؟ انسان۔ انسانس کِتھ کٔنۍ خۄدا انٹروڈیوس کران؟ پوٗرٕ کایناتس ڈنڈوٗرٕ دِتھ۔ انسان نہ، ژےٚ کُس چھُے بناوُن؟ خلیفہٕ پنُن، یُس میانہِ کامہِ کرِ یتھ زٔمیٖنہِ منٛز، یُس میانہِ کامہِ کرِ، یُس میانہِ کامہِ کرِ۔ یہِ چھُ کران أمِس بعنوانِ خلیفہٕ برونٛٹھ کنہِ پیش۔ رسول خدا صلی اللہ علیہ وآلہ وسلمس ییٚلہِ پرٛژھان چھِ، یہِ خلیفہٕ کُس گوٚو؟ من آمر بالمعروف ونہی عن المنکر۔ یُس اکھا امر بالمعروف کرِ، نہی عن المنکر کرِ، سُہ چھُ مصداق انی جاعل فی الارض خلیفہ۔ یعنی یُس نہٕ کانٛہہ امر بالمعروف و نہی عن المنکر کرِ، یُس نہٕ کانٛہہ سوشل لائف گُزارِ، یِتھ کٔنۍ اسلام ونان چھُ، سُہ ہیٚکہِ شکلہِ انسان ٲسِتھ، مگر تٔمِس ہٮ۪کن نہٕ تِم خطابات گٔژھِتھ، یِم خطاب خۄدا أکِس انسانس کران چھُ۔ ممکن چھا أسۍ آسو خلیفہٕ زٔمیٖنہِ پٮ۪ٹھ، أسۍ تُلو اَتھٕ پننِس پادشاہس، پروردگارا، خلیفس چھُ یہِ ضوٚرتھ، سُہ سوزِ نہٕ، تیٚلہِ کیٛاہ چھُ اَسہِ ییٚتہِ کرُن؟ ییٚلہِ نہٕ اَسہِ سُہ تِم چیٖز دی، ییٚمہِ سۭتۍ أسۍ دُنیا ٹھیٖک ہٮ۪کو کٔرِتھ، أسۍ کم چھِ تیٚلہِ؟ تیٚلہِ کیٛاہ چھُ اَسہِ کرُن؟ خۄدا چھُ دَپان، مےٚ نِش چھُ، مگر دِوان چھُس خلیفس، تُہۍ چھُوٕے نہٕ خلیفہٕ۔ امام حسین نِس زمانس منٛز وٲژ حالت اوٚت پٮ۪ٹھ کہِ فیکٹری گٔے خراب، اَتہِ یِم پروڈکشن چھِ نیران، تِم چھِنہٕ انی جاعل فی الارض خلیفہ، تِم چھِ مفسد فی الارض۔ اکھ گٔے مفسد، فٲسد، پانے یوت آسان، نہ، بیٛاکھ گٔے مفسد فی الارض، یِم یوٚت یوٚت گژھن فساد چھِ پھٔلاوان۔ قانوٗن اسلامیس منٛز چھُ أمِس چھُ اَکوے سزا، to be hang till death۔ مفسد فی الارض یُس آسہِ، یہِ چھُ مارُن۔ کیٛازِ؟ یہِ چھُ تیُتھ اکھ بٮ۪مٲریا اکھ، یہِ چھِ تِژھ اکھ مہلک بٮ۪مٲریا اکھ، یہِ گژھِ نہٕ پانے یوت خراب، بلکہِ أمۍ چھُ قسم کوٚرمُت، یُس تہِ مےٚ سۭتۍ یی، بہٕ ژھٕنن سُہ خراب کٔرِتھ۔ لہذا مفسد فی الارضس چھِنہٕ دِوان زیادٕ تٲر زٔمیٖنس پٮ۪ٹھ کِہیٖنۍ۔ یہِ چھُ ایرانس منٛز چھِنہ وٕچھان، ژُؤتِس پٮ۪ٹھ پھٲسۍ دِنۍ، یہِ چھُ علا ییٚمیُک اسلٲمی یُس یہِ قانوٗن چھُ تَمیُک۔ یِمن چھِنہٕ زیادٕ کال، ییٚمِس ثٲبِت گوٚو، تٔمِس چھِنہٕ زیادٕ کالس تھاوان کِہیٖنۍ۔ مثلاً کٲنٛسہِ نعوذ باللہ زنا آسہِ، یِم چیٖز آسَن کٔرمٕتۍ، قتل آسہِ کران یِتھ کٔنۍ، یِم چھِ آسان تُلٕنۍ تھوٚد۔ کیٛازِ؟ ییٖتِس کالس یِم زٔمیٖن پٮ۪ٹھ روزان، زٔمیٖن گژھِ فٲسِد۔ سید الشہداء علیہ السلام چھُ وٕچھان، اکھ فیکٹریا چھِ اورٕ گٔمٕژ، ییٚتہِ لَچھَن منٛز یِژھ بَلاے نیران چھےٚ، بہٕ کیٛاہ کرٕ کُنُے زوٚن؟ بہٕ کُس جواب دِمہٕ کایناتس، ییٚلہِ مےٚ کاینات سوال کرِ، خلیفۃ اللہ اَکوے چھُکھہٕ؟ بہٕ کُس جواب دِمہٕ کایناتس؟ بہٕ کُس جواب دِمہٕ خۄدایس تمہِ ساتہٕ، ییٚمہِ ساتہٕ سٲرٕے کاینات شٲہِد آسہِ، دپہِ، میانہِ حسین، ژےٚ کوٚرُتھ نہ انسان بناونہٕ خٲطرٕ کِہیٖنۍ؟ بہٕ کیٛاہ جواب دِمہٕ؟ یہِ یُس اکھا یہِ وظیفہٕ احساس کرِ پانس منٛز، سُہ چھُ حسینی۔ یُس اکھا یہِ احساس پانس منٛز آسہِ نہٕ تٔمِس باسان، سُہ خبر کۭتیاہ دٔگۍ تُلتن، سُہ خبر کۭتیاہ علمہٕ کٔڑتن، سُہ خبر کۭتیاہ مرثی پٔرتن، سُہ چھُنہٕ حسینی۔ کیٛازِ؟ اصلاً چھِ أسۍ وَنان، کٲنٛسہِ دَپان، یہِ کِتھ کٔنۍ یِوان پرزناونہٕ؟ چھِنہ أسۍ آیڈنٹی کارڈن لیکھان، پتہٕ چھِ دَپان، أمِس چھِ دٔچھِنۍ کِنۍ لَکھُن، مثلاً۔ یہِ گوٚو آیڈنٹیفکیشن مارک أمِس۔ حسینین چھُ یِہوٚے۔ تِم گژھن آسٕنۍ امر بالمعروف کران، نہی عن المنکر کران۔ خلیفہٕ خۄداے سُنٛد بننس، حالانکہ اجتمٲعی سونچ علماء چھِ، یِم اسلامس بعنوان اکھ نظام مانان چھِ تہٕ پتہٕ تتھ تناظرس منٛز تشریح کران چھِ، تِہُنٛد فرماوُن چھُ کہِ خلیفہٕ یُس چھُ، یہِ خلیفس چھُنہٕ پانس اتھِ کِہیٖنۍ۔ أسۍ چھِ خلیفہٕ، اَسہِ چھُنہٕ پانس اتھِ کِہیٖنۍ۔ لذا چھِ اَسہِ ضروٗرت ہمیشہِ پننِس آغس نِش، پننِس خالقس نِش گژھنس تہٕ سُہ چیٖز رٹنس یُس اَسہِ ضروٗرت چھُ، ییٚمہِ خٲطرٕ أسۍ یور آمٕتۍ چھِ۔ توٚرو فِکرِ؟ أسۍ چھِ خلیفہٕ، انشاءاللہ۔ أسۍ چھِ سوٗزمٕتۍ کُنہِ کامہِ خٲطرٕ خۄدایَن یور، ہنٛگہٕ تہٕ منٛگہٕ سوٗزِن نہٕ کینٛہہ۔ مگر اَسہِ چھُنہٕ پانَس نِش کِہیٖنۍ۔ انتم الفقراء، یہِ چھُ خۄدایی وَنان، ژینہٕ وٕنۍ سیوٚد دِوان۔ یُتھ نہٕ تۄہہِ گُمان گژھیو تُہۍ چھِو کینٛہہ، انتم الفقراء، ذاتاً فقیٖر۔ خۄداے چھُ هو الغنی الحمید۔ لذا تۄہہِ چھُو کٲم کرنہٕ خٲطرٕ ضروٗری ہدایت، سبق، مال، متاع، یہِ کینٛہہ تۄہہِ ضروٗرت چھُو، سۄ کٲم کرنہٕ خٲطرٕ تۄہہِ چھُو گژھُن کٔمِس نِش؟ خۄدایَس نِش۔ یوٗت ژٕ نیاز مند، ضروٗرت مند آسکھ، تیوٗت چھُ زیادٕ رجوع کرُن کٔمِس کُن؟ نٮ۪ماز کٔژِ لٹہِ چھِ پران؟ تتہِ کیٛاہ چھُ کرُن؟ پانٛژِ وقت چھا نٮ۪ماز پران؟ کیٛازِ؟ ذِکرِ خۄدا۔ ذِکرِ خۄدا ییٚلہِ أسۍ کرو، خۄدا کیٛاہ کرِ؟ سٲنۍ ذِکِر۔ ییٚلہِ سُہ سٲنۍ ذِکِر کرِ، یعنی ژٕ آکھ، خلیفہٕ آو پننِس آغہٕ سٕنٛدِس دربارس منٛز پنٕنۍ عجز و انکسٲری پیش کرنہِ۔ پروردگارا، ژےٚ دِژٕتھ مےٚ یہِ کٲم صبح پھوٚل۔ دۄہس چھم یہِ کٲم، بہٕ چھُس ضعیف، مےٚ چھُنہٕ کِہیٖنۍ، مےٚ وَن مےٚ کیٛاہ چھُ کرُن۔ یہِ چھُ محوِ گفتگو گژھان خۄداوند تبارک و تعالیٰ سۭتۍ۔ یُس یہِ نٮ۪ماز چھُ پران، أمِس چھُنہٕ ترٛٮ۪ن تہٕ ژۄن منٛز شک روزان، یہِ چھُ یِمو چیٖزو درٛامُت۔ یہِ چھُ گفتگو کران، یہِ چھُ آرڈر رٹان ہیٚرِ۔ اَمہِ پتہٕ چھُ نیران، اوٚڑ دۄہ چھُ دِوان، گژھان چھُ پتہٕ بیٚیہِ۔ تہٕ یِم خلافت کِس منزلس پٮ۪ٹھ زیادٕ زیادٕ واتان چھِ، تِم چھِ زیادٕ زیادٕ نٮ۪ماز پران۔ پتہٕ چھِ تِم نٮ۪ماز شب تہِ پران، پتہٕ چھِ تِم نٲفلہٕ تہِ پران، پتہٕ چھِ تِم، بلال، مےٚ کر رہا۔ یا رسول اللہ، کیٛاہ چھُ کرُن؟ بانگ پر۔ واستعینوا بالصبر والصلاة۔ أسۍ اگر پانس ونان چھِ أسۍ چھِ حسینی، تہٕ سون یُس یہِ مشن چھُ، امیُک رہبر چھُ خود سید الشہداء علیہ السلام۔ أسۍ چھِ تٔمۍ سٕنٛدۍ مشن پکناون وٲلۍ، لذا اسہِ چھِ ضروٗرت ذِکرِ حسین۔ کیٛازِ ییٚتہِ چھُنہ مٔنٛزۍ وننس منٛز گژھان، پتہٕ چھُ انسان سمجھان اتہِ بدل، پتہٕ چھُ اورٕ یِوان بدل چیٖز، انسان سونٛچان مےٚ اوس نہٕ یہِ ووٚنمُتُے۔ اوٚتام کوٚر نہی عن المنکر کرِ۔ خۄداے سُنٛد قانوٗن چھُ، اگر ژٕ یژھان چھُکھ بہٕ کرتھ ژٕ یاد، اگر ژٕ یژھان چھُکھ بہٕ کرے ژےٚ مدد، اگر ژٕ یژھان چھُکھ بہٕ بنَے ژےٚ رہبر، ژٕ روز میٲنۍ ذِکِر کران۔ یِہوٚے قانوٗن چھُ یتھ پٮ۪ٹھ تہِ۔ یوٗت تُہۍ امام حسینُن مشن برونٛٹھ پکنٲیِو، تیوٗت چھو تۄہہِ ضروٗرت ذِکرِ حسین۔ خۄدایَن چھِ پننہِ طریٖقہٕ ذِکِر پنٕنۍ تھٲومٕژ، امام حسینن چھِ پننہِ طریٖقہٕ، پرٛٮ۪تھ کٲنٛسہِ چھُ پنُن پنُن فارمیٹ۔ أسۍ گژھو یتھ ذِکرِ منٛز سۄ کمی کاستی یۄس اسہِ چھِ، سۄ گژھو أسۍ ختم کرٕنۍ۔ اسہِ کٔر ؤریس امام حسینس مشنس آبیٲری، سامان مۄکلیو، علم مۄکلیو، ییٖژاہ اسہِ ہٮ۪کتھ ٲس، یوٗتاہ اسہِ سوٗنٛچ، یہِ مۄکلیو۔ یہِ منبع یُس اسہِ اوس، یہِ گوٚو خٲلی۔ امہِ پتہٕ چھِ یِوان بیٚیہِ، کٔرِو سا بیٚیہِ ذِکِر، حتیٰ کہِ اسہِ چھُ تاکیٖدن آمُت وننہٕ کہِ تُہنٛز زندگی گژھِ گژھٕنۍ ذِکرِ حسینی منٛز صرف۔ کیٛازِ؟ تۄہہِ چھو ضروٗرت، تۄہہِ چھُو سُہ مشن پکناوُن برونٛٹھ کُن۔ کیٛازِ چھُ پکناوُن؟ شیطان چھُنہٕ شٔنگِتھ، فساد چھُ جامعس منٛز دۄہ کھۄتہٕ دۄہ بڑان۔ تۄہہِ چھو زٕ کامہِ کرٕنۍ۔ اکھ چھُو تۄہہِ صحیح دود ییٚمہِ معاشرُک، سُہ ہیٚکہِ نہٕ تۄہہِ وغٲر سمجھِتھ کٕہٕنۍ۔ حسینیو وغٲر ہیٚکہِ نہٕ سُہ سمجھِتھ کٕہٕنۍ۔ اکھ چھُو تۄہہِ اصل دود انحرافُک، فسادُک، سُہ چھُو تۄہہِ وٕچھُن کیٛاہ چھُ، پتہٕ چھُو تتھ علاج کرُن، ولو چھُ کہِ تُہُنٛد وجوٗد گژھِ تٔتھۍ سۭتۍ ختم۔ خلیفۃ اللہ یُس یہِ کرِ، سُہ چھُ خلیفۃ اللہ۔ غایت الدین، انتہا دیٖنُک، انتہا۔ أسۍ چھِنہ ژھانڈان، أسۍ گٔژھۍ فنا فی اللہ گژھٕنۍ، أسۍ گٔژھۍ کیٛاہ تام، أڑۍ چھِ آسان زیٖٹھۍ زیٖٹھۍ سجدٕ کران، أڑۍ چھِ آسان نٮ۪ماز تیٖژاہ پران کہِ مسجدِ منٛز یُس گامہٕ کیو، محلہٕ کیو چندٕ کٔرۍ کٔرۍ فرش ترٛوو، سُہ چھُ ژٹان نٮ۪ماز پٔرۍ پٔرۍ۔ طوفان، صبحن، شامن، کیٛاہ سا مےٚ چھُ واتُن تھٔدِس درجس۔ امیر المؤمنین، امام المتقین، ییٚمۍ سٕنٛز نٮ۪ماز پٔزۍ پٲٹھۍ خلیفہٕ سٕنٛز نٮ۪ماز ٲس، بعد از پیغمبر، ییٚلہِ نٮ۪ماز پران اوس، لُکن ہُنٛد دُنیاہُک کٕہٕنۍ خیال نہٕ۔ کیٛازِ؟ یہِ اوس ہیٚرِ آسان ہُمِس سۭتۍ محوِ گفتگو۔ پروردگارا، خلیفہٕ چون آو، مےٚ وَن، مےٚ کیٛاہ کوٚر، ٹھیٖک کوٚرما، کیٛاہ چھُم کرُن، کِتھ کٔنۍ چھُم کرُن، یہِ عظیٖم بشریتا چھم برونٛٹھ کنہِ، اتھ کِتھ کٔنۍ، یہِ کِتھ کٔنۍ واتناوُن اصل وتہِ پٮ۪ٹھ۔ یہِ اوس محوِ پتہٕ أمِس تیٖر کڑان، کان کڑان، أمِس اوس نہٕ تران فکرِ۔ یہِ چھِ سیٚزٕے کتھا، ییٚلہِ کانٛہہ محو گوٚو کُنہِ سۭتۍ، سُہ کتہِ، تٔمِس کتہِ ترِ فکرِ کیٛاہ گوٚو۔ یہِ چھُ فرماوان، اگر تۄہہِ انتہا دیٖنُک چھُ ژھانٛڈُن، غایت الدین اگر تۄہہِ ژھانٛڈُن چھُ، الامر بالمعروف، لُکن کٔرِو امر معروفن ہُنٛد، بیٚیہِ رُکٲوُکھ منکراتو نِش، بیٚیہِ کٔرِو حد حدوٗد قٲیِم۔ اسلامن چھُ آغاز کوٚرُم عرض، یُس اسہِ اسلام چھُ، نہ چھِ اتھ حد، نہ چھُس حدوٗد۔ یہِ کیٛاہ چھُ؟ أڑۍ چھِ 12:30 پران بانگ، أڑۍ چھِ 20 مِنٹہِ پٮ۪ٹھ 12 پران، أڑۍ چھِ 12:45 پران۔ وُنیُک تام گوٚو نہٕ ڈِسایڈ دٔلیٖل چھےٚ کیٛاہ۔ 12:45 پرا بہٕ نٮ۪ماز کِنہٕ 1 بجہِ؟ کنفیوٗجن چھُ وُنہِ یِتھَے کٔنۍ۔ پرٕنۍ کیٛاہ چھِ اَسہِ؟ نٮ۪ماز۔ یُس یہِ نظام چھُ، نظام چھُ وٕچھان، اگر یِم نفر 20 ژاے نٮ۪ماز پرنہِ، ہُہ پٔر یِمو نٮ۪ماز، کیٛاہ آو؟ اَتھ یُس اَسہِ قرآنَس منٛز یِوان چھُ، اقم الصلاۃ، مومنن ہٕنٛز اکھ پہچان چھِ تِم، تِم چھِ یقیمون الصلاۃ، تِم چھِ تِم یِم نٮ۪ماز قٲیِم، نہ کہِ یصلون الصلاۃ، نہ کہِ نٮ۪ماز چھِ پران، نٮ۪ماز چھِ قٲیِم کران۔ رہبر معظم فرماوان، یقیمون الصلاۃ، یعنی نٮ۪ماز تمام شرٲیطن سان، تمیُک اثر گژھن تتھ جامعس، تتھ معاشرس، تتھ کمیونٹی، تتھ گامس، تتھ شہرس، تتھ محلس منٛز اتہِ یِنۍ یِم نٮ۪مازِ چھِ۔ یعنی کیٛاہ؟ یعنی منکرات گژھن نہٕ تتہِ آسٕنۍ کینٛہہ۔ اتھ ونان چھِ یقین۔ تِم چھِ مومن یِم نٮ۪ماز قٲیِم کرن۔ یعنی یتھ محلس منٛز، یتھ شہرس منٛز، یتھ سوسایٹی منٛز چھِ جماعت زیادٕ گژھان، جمعہ چھِ گژھان، امیُک مطلب گوٚو ییٚتہِ گژھِ نہٕ منکر آسُن کُنہِ جایہِ نظرِ، تیٚلہِ چھِ یِم یقیمون الصلاۃ۔ ییٚلہِ یِم یقیمون الصلاۃ چھِ، تیٚلہِ چھِ یِم مومن۔ تیٚلہِ چھِ یِم مومن۔ غایت الدین کیٛاہ چھُ؟ الامر بالمعروف۔ شریعت، شریعت چھُ ٹھٔہرِتھ کتھ پٮ۪ٹھ؟ امر بالمعروف و نہی عن المنکر۔ مےٚ کوٚر راتھ تہِ عرض، امیر المومنین سٕنٛز زٕ سفٲرشہٕ، تقویٰ تہٕ امر بالمعروف کمر چھُ پھٕٹراوان۔ انسان چھُنہٕ تھوٚدُے ہٮ۪کان ؤتھِتھ۔ تتھ شدت سان تِم الفاظ استعمال کران کہِ انسان چھُ واقعاً ناامید گژھان، اگر نہٕ بہٕ یہِ کرٕ، مےٚ مُشکِلٕے چھُ شاندس پٮ۪ٹھ ما یی ما امیر المومنین۔ بعضی چھُ انسان سُنٛد معیار تھاوان امر بالمعروف، بعضی چھُ دیٖنُک معیار تھاوان امر بالمعروف، بعضی چھُ اصلاً نظام، اگر نہٕ تُہۍ امر بالمعروف، یہِ چھُنہٕ اصلاً نظام اسلامی۔ بعضی چھُ اوٚتام واتان کہِ اگر نہٕ تُہۍ امر بالمعروف کٔرِو، تُہۍ چھِو پکان، مگر روح چھُو نہٕ تۄہہِ کِہیٖنۍ۔ یہِ چھُ یوٗت ضروٗری۔ اگر نہٕ اَسہِ سوسایٹی ٹھیٖک روزِ، مؤمن بٔنۍتن انڈیویجولی کۭتیاہ، تِم ہٮ۪کن نہٕ گٔژھِتھ۔ شہید مطہرن یِمو پٔرمٕژ آسہِ تعلیٖم و تربیت، تتھ منٛز چھُ یہِ اکھ، تتھ منٛز چھُ بعض باقین منٛز چھُ کہِ اسلامس چھا مقصد فرد بناوُن کِنہٕ سوسایٹی بناوُن۔ یہِ چھُ واریاہو بحث کوٚرمُت، شہید مطہری چھُ بہتریٖن پٲٹھۍ اتھ پٮ۪ٹھ بحث کران۔ فرماوان چھِ، فرد اگر بناوُن چھُ، یہِ کمہِ خٲطرٕ چھُ بناوُن؟ فرد چھُ بناوُن، ضروٗری چھُ۔ مٲلِس ماجہِ چھُ فرض یہِ کرِ پننِس بچس صحیح تربیت۔ کمہِ خٲطرٕ؟ معاشرٕ خٲطرٕ۔ معاشرٕ چھُ بناوُن کمہِ خٲطرٕ؟ یہِ فردِ صالح ییٚلہِ اتھ معاشرس منٛز وسہِ، یہِ گژھِ نہٕ تیُتھ معاشرٕ آسُن، یہِ کرِ أمِس تہِ خراب۔ معاشرٕ خٲطرٕ۔ معاشرٕ چھُ بناوُن کمہِ خٲطرٕ؟ یہِ فردِ صالح ییٚلہِ اتھ معاشرس منٛز وسہِ، یہِ گژھِ نہٕ تیُتھ معاشرٕ آسُن، یہِ کرِ أمِس تہِ خراب۔ فردس چھِ تربیت کرٕنۍ، معاشرس چھُ امر بالمعروف و نہی عن المنکر کرُن، یہِ گژھِ گژھُن یِتھ کٔنۍ ٹھیٖک۔ خوب، امر بالمعروف، امر بالمعروف کرُن، معروفن کُن، یہِ چھُ بہترین چیٖزو منٛز۔ ان اللہ یأمر بالمعروف چھُ عدل، معروف چھُ قسط، معروف چھُ عبادت خدا، معروفات یِم، تِکیازِ اسہِ چھُ امر بالمعروف چھُ اسہِ کرُن۔ معروف چھُ یِوان کُلی جان چیٖزن یِوان، منکر تہِ چھُ کُلی یِم خراب چیٖز چھِ۔ تُہۍ ہیٚکِو پننہِ سوسایٹی منٛز وٕچھِتھ، تۄہہِ کم کم منکرات پننہِ سوسایٹی منٛز چھِ، تِمن نِش چھُو تۄہہِ نہی کرُن۔ تۄہہِ کم کم معروفات چھِ یِم نہٕ سوسایٹی منٛز اجرا چھِ گژھان، یِم نہٕ ماننہٕ چھِ یِوان کینٛہہ، یِمن پٮ۪ٹھ نہٕ عمل چھِ یِوان کینٛہہ، تُہۍ ییٚلہِ تمیُک امر کٔرِو، تۄہہِ کوٚروٕ امر بالمعروف۔ اسہِ چھُ اکھ وجہ، اکھ چیٖز، اگر نہٕ کانٛہہ نٮ۪ماز پرِ، أسۍ چھِ فوراً أمِس امر بالمعروف کران، نٮ۪ماز پر، نہی عن المنکر کران، ژٕ کیازِ چھُکھ نہٕ نٮ۪ماز پران؟ حقیقتاً یہِ چھُ اکھ بہترین فرٲیضو منٛز۔ اگر نہٕ کانٛہہ روزٕ دَرِ، أمِس چھِ فٹافٹ رٹان، ژٕ کیازِ چھُکھ نہٕ روزٕ دَران؟ اگر نہٕ کٲنٛسہِ ریش آسہِ، مثلاً سُہ زن گٔے دینی کتھ، یہِ آسِوٕ تۄہہِ وٕچھمُت، کانٛہہ چھُ ریش چھُس نہٕ، وۄنۍ چھُ کران دینی کتھ، بۄنہٕ چھا پتہ کیٛاہ چھُ کران؟ گۄڈٕ تھٲیزِ ریش۔ یہِ چھُ مےٚ پانہٕ بوٗزمُت۔ جان اکھ سکالر اکھ کھوٚت سٹیجس پٮ۪ٹھ، أمِس اوس کیٛاہ تام ٹاپِک، اتھ منٛز تُل أمۍ قرآن۔ مےٚ کھوٚت بڑٕ، بہٕ وَنہٕ، مےٚ کھوٚت بڑٕ پسنٛد، کیٛازِ مےٚ اوس نہٕ اُمیدٕے یہِ کرِ آیہِ قرآن کوٹ، بیٚیہِ تِتھ کٔنۍ کٔرٕن کوٹ، مےٚ تَگہِ نہٕ۔ بہتریٖن پوینٹ پوینٹ ووٚنُن کیٛاہ دٔلیٖل چھِ۔ یہِ تٔمِس موضوع اوس، سُہ کوٚڑُن سورُے قرآن تہٕ یورٕ ووٚتھ اَتھ تھٮ۪کان باقین قرآن۔ مےٚ دوٚپ، أمِس ما چھُ گوٚمُت قرآن سۭتۍ غلط، مےٚ چھُ عربی کمزور شاید، ما أمۍ ما پٔر آیے غلط۔ بہٕ چھُس کیٛازِ؟ بُتھِس کُن دِژ نظر، نار چھُس وَسان۔ بہٕ چھُس ہُمِس ترٛاوان نظر، ہُمِس ترٛاوان نظر۔ بہٕ چھُس تھاو سُہ۔ اسلام چھُکھ تولمُت ریشس پٮ۪ٹھ۔ چھِ وٕنکیٚس چھِو تُہۍ سوشل میڈیاہس پٮ۪ٹھ وٕچھان، کۭتیاہ ریشہِ وٲلۍ کیٛاہ چھِ کران۔ معیار، معیار۔ امام حسینس اوس نہٕ معیار ریش، ریش اوسُس نہٕ معیار۔ أسۍ چھِ ژھانڈان ریشہِ وٲلۍ۔ مومن گوٚو سُہ، ییٚمِس ریش آسہِ۔ وۄنۍ کٔڑٕکھ بیٛاکھ تھیوری۔ یہِ ہسا چھِ سۄ سُنت یۄس کوٚت وَسہِ؟ قبرِ منٛز۔ باقٕے مۄکلے۔ باقٕے سُنت مۄکلے سارے۔ کٲنٛسہِ آسن گونٛس برونٛٹھ کُن، ؤژھ یہِ، کیٛاہ گوٚو یہوٗدٮ۪ن ہٕنٛدۍ پٲٹھۍ چھُ؟ بندے خدا، تُہۍ کتھ کُن گوٚمُت؟ تُہۍ دِیِو نا زِندٕ روزنہٕ ییٚتہِ کٲنٛسے۔ تُہۍ وٕچھِو، اگر یہِ اِنسٲنیت کٮ۪ن معیارن پٮ۪ٹھ وُتران چھُ، مسلہٕ چھُ أمِس ریش۔ کہِ اَسہِ بنوو یہِ، یعنی یِم چیٖز، پینٹ ٹایٹ، اکھ فیشن چھُ۔ کُنہِ چیٖزس منٛز چھُنہٕ، یِتھ کٔنۍ اوترٕ تہِ کوٚر عرض، اَسہِ چھُ، چوٗنٛکہِ اَسہِ ما کوٚڑ، نہ کوٚڑ اَسہِ فیشن، نہ کوٚڑ اَسہِ ڈریس کوڈ، یہِ چھُنہٕ اَسہِ پنُن، أسۍ چھِ باقین کران تقلید۔ أسۍ چھِ بِچٲرۍ تھٲڈ ورلڈٕکۍ نفر، دٮ۪ماغ نہٕ کِہیٖنۍ۔ اَسہِ چھُ تیوٗت فرسوٗدٕ دٮ۪ماغ، تیوٗت چھِ أسۍ بیکوٲڈ کہِ اَسہِ چھُ وۄنۍ بیٛاکھٕے وَنان، "ژٕ کیٛاہ لاگَکھ؟ وۄنۍ کیٛاہ کَرو؟ تاوَن چھُ پیوٚمُت، عقل چھِ رٲومٕژ۔" امریکہُک چھُ وَنان، ییٚمِس شاید کٔژ تام ہَتھ ؤری گٔے سِولایزیشن وٕچھمٕتِس، کٔژ تام کمٕے کال آسہِ گوٚمُت، تیوٗت کال آسہِ گوٚمُت۔ یہِ چھُ وَنان تِمن، یِمن کم سے کم 5000 ؤری چھِ سِولایزیشن پرٛٲنۍ۔ تَمہِ ساتہٕ اوس نہٕ ناوٕے یِمن ہُنٛد۔ یہِ چھُ وَنان، "ژٕ لاگکھٕ وۄنۍ کھوٚل پینٹ کِنہٕ ژٕ لاگکھ تنگ پینٹ؟ ژٕ لاگکھٕ ہاف سلیٖوٕز کِنہٕ ژٕ لاگکھ فُل سلیٖو؟ ٹی شٲرٹ لاگکھٕ کِنہٕ شٲرٹ لاگکھٕ؟" أسۍ چھِ کَلہٕ تھٲیِتھ، وَلہٕ سا وۄنۍ بِچارِ اَسہِ یہِ دِیِو، أسۍ لاگو یی۔ یور واتان واتان چھُ آسان تورٕ مۄکلیومُت۔ تھٲڈ ورلڈس چھُ یِہوٚے۔ أسۍ چھِ خرٕچ کرنس پٮ۪ٹھ۔ اَسہِ اگر چندس چھُ کینٛہہ، سُہ چھُ ترٛاوُن۔ تہٕ شعوٗر وعوٗرا چھُنہٕ اَسہِ، کیٛازِ تَتھ پٮ۪ٹھ گٔے نہٕ اَسہِ زانٛہہ کٲمٕے۔ اَسہِ اورٕ وٕچھان، مثلاً، یورپین کلچر، یورپٕچ سوسایٹی، تِم پٔکۍ، تتھ ہیٚکہِ نہٕ کٕہٕنۍ اِنکار کٔرِتھ کہِ ییٖژاہ تِمو ترقی کٔر، علم حٲصِل کوٚرُکھ، علمی اعلیٰ معیارن پٮ۪ٹھ وٲتۍ، مراتبن پٮ۪ٹھ وٲتۍ، کشف کوٚرُکھ دُنیا، کشف کوٚرُکھ۔ حقیٖقتاً یُس اسہِ قرآن چھُنا، قرآن، سیروا فی الارض کٔمۍ مُسلمانن کوٚر؟ یُس اسہِ قرآن چھُ ونان، تۄہہِ اتھِ چھُو مےٚ تھوٚومُت، تۄہہِ چھُو تسخیٖر کوٚرمُت، تُہنٛدِس اتھس منٛز چھِ کائنات، کٔمۍ سٕنٛدِس مُسلمان سٕنٛدِس اتھس منٛز چھُ؟ اگر نہٕ نۄم آسہٕ ہن یِم بِلہِ لال وٲلۍ، اسہِ آسہِ ہا نہٕ گامٕچ پتہ، دُنہِچ چھنہٕ کتھٕے، یہِ چھِ حقیٖقت۔ پتہٕ چھِ أسۍ دپان، نیوٗکھ نا؟ کٔمۍ نیوٗ؟ تۄہہِ ہسا کوٚرُکھ ظُلُم۔ ییٚلہِ چھُ کروزیڈ وار گوٚو، تَمہِ ساتہٕ نِیَکھ أسۍ سٲری۔ پتہٕ یہِ ژےٚ اوسُے تٔتھۍ پٮ۪ٹھ کٔرزِ عمل۔ یا چھِ پتہٕ کانٛہہ بڑٕ نا، ییٚلہِ ممبرس کھوٚت، سٹیجس کھوٚت، یِم کیٛاہ ونان، یِم امریکہٕکۍ، یِم اسرائیلٕکۍ، یِمن چھا پتہ بدبختن، یہِ سورُے چھُ سون۔ بۄنہٕ چھُ آسان کران صلوات۔ کانٛہہ شعوٗرا وول چھُنہٕ، ہے بے شعوٗرا، ونان کیٛاہ چھُکھ ژٕ؟ یِمو نیوٗ چون، ژٕ کتھ ملکِ موتس چھُکھ، ژٕ چھُکھ کتہِ پانہٕ؟ اچھا، أمِس ژھوٚٹ نیوٗ، یِم وٲتۍ اور۔ أسۍ چھا کران مرگ بر اسرائیل، مرگ بر اسرائیل۔